ہمیں شوق نہیں ہے کہ ہم کسی سے فائن لیں گے، مگر کیا کریں گے، کچھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو، یعنی دوستو، DYSP رۄخسار احمد، یُس زَن کُلگامیُک روزَن وول اوس۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، یہِ اوس گوٚمُت عمرہ کَرنہِ سعودی عرب، مگر دوستو، أمِس سۭتۍ کیٛاہ واقعہ سَپدیو تَتہِ؟ یعنی دوستو، أمِس گوٚو ہارٹ اَٹیک، یہِ روٗز نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کِہیٖنۍ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ دوستو اَکھ وایرل ویٖڈیو کِلِپ شو، یہِ وٕچھِتھ چھِ أکِس اِنسانَس وَدُن یِوان۔ ویٖڈیو کِلِپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میٛانہِ چَنلہِ پٮ۪ٹھ یَتھ زَن آسہِ کٲشُر بوے۔ چلو، تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ ہم روز بہت فائن دے رہے ہیں، ہمیں شوق نہیں ہے کہ ہم کسی سے فائن لیں گے، مگر کیا کریں گے، کچھ مجبوریاں ہیں جو یہ وائلیشن کر رہے ہیں، تو ہم اس کے لیے معذرت خواہ ہیں۔ ہم اپنی ڈیوٹی نبھا رہے ہیں، ہم بڑی کوشش کر رہے ہیں۔ یہ جو بھی یہ غلط طریقے سے یہ گاڑیاں چلا رہے ہیں، ہم ان کو کوشش کر رہے ہیں کہ یہ ٹھیک طریقے سے گاڑی چلائے۔ أمِس خٲطرٕ کٔرۍزیو مغفرتُک دُعا۔ یعنی دوستو، آز کل چھِنہٕ یِتھۍ پُلسہٕ وٲلۍ، یعنی یِتھۍ ایٖماندار پُلسہٕ وٲلۍ یِوان زیادٕ لَبنہٕ کینٛہہ۔ یعنی دوستو، یہِ اوس گوٚمُت عمرہ کرنہِ سعودی عرب، یہِ آو نہٕ تورٕ واپس کِہیٖنۍ۔ یعنی یہِ گُزریو تَتہِ، أمِس اوس ہارٹ اَٹیک گوٚمُت۔ یعنی دوستو، یہِ گُزریو تَتھ پاک سرزمیٖن پٮ۪ٹھ، ییٚتہِ سون نبی صلی اللہ علیہ وسلم چھُ زامُت۔ بیٚیہِ اگر دوستو تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے یا کانٛہہ اِنفارمیشن، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔